السلام علیکم ورحمۃ اللہ وبرکاتہ پاس طرف شہر رسول میموریل ویلکن ہائر سیکنڈری سکول سوپور زرشس توہن وس ونج خیر مقدم کرا یتکن زن کہ اس سارنی چھ پتہ ز پور دنیا چھ اکس خطرناک وباس اندر ولنا یت کووڈ کنو یعنی کرونا وائرس ون چھ یہ بیمار چھ پرت اک انسان پریشانی تو ذہنی دباؤ مرکز بنیو ہرگاہ اگر زن اس ہنا اخ دور کرنس من زیادہ پہن توجہ دمہو سہ روزے واحر فائدہ مند ات بیمار ہند ون کھ تہ علاج ٹھارن آمت و گو ہیکو ات پانس نش دور تھوت یہ بیمار چین کس اکس وہان ناو کس علاقس من شروع گچھت ونکین دنیا کین واحرین ملکن من پھہلنے کن پریشانی ہند باعث بنیومت تو سانہ کشیر من تہ ون لبن آمت کھوژنے چھ کھ تہ ضرورت پریت ژاس زکام یا کل دود چھ کرونا وائرس آسان اس پز پن صحت خاص خیال تھاون پن ات گھن صابن ست چھلنے یہ بیمار اس کن نست کن تو اچھو کن انسانس اندر اچت اخ زال بناوان تو وار وار شوش نور بہناوان تو انسانس شانش کھالنس تو والنس من سخت تکلیف گھان تو بعض اوقات انسان مرت ہیکان غرض اس پز بلا وجہ نست اچھن اسس کنت ات نیو گرم تریش چین ست بیمار دور روزن ذر مان آمت پریت وہ منٹ پت گھس گرم تریش چین ورزش کر آرام کرن پون تراؤن وز یا ٹاس کرنے وز گھس رومال یا ٹشو استعمال کر استعمال سپدن پت گھس سہ ٹشو کوڑ دانس من تراؤن یون پن اند پوک تھو صاف ورزش کرو نماز پریو قرآن پریو پن گرن من روزو تو پن وق کرو امنی چیزن من صرف افواہن ما تھو گر جم گھٹس من ما گھو گرن من بہو پن بزرگن ہند تھو خاص خیال شرین ہند تہ خاص خیال تھو پن ات چھلو بار بار صابن ست تو نبر نیرن ہرگاہ ضروری آس ماسک لگو بلا وجہ گھر نیرن چھن کھ تہ ضرورت گھر بہو تو پن پن ٹاٹن ہند زو بچو